منٛز کٹہٕ گول داستان۔ یژھِ میمہٕ ستا۔ وَن فضایلِ مرتضوی۔ وۄنۍ یِہُنٛد موضوع بالا سپنم رتبہٕ بالا۔ صلوات۔ وَن فضایلِ مرتضوی بالا سپنم رتبہٕ بالا۔ تھاوس ہم قریٖن قرآن و فضیلت قرآن۔ ہم قریٖن قرآن و فضیلت قرآن۔ ترٲوِتھ عقلِ کُلُک شادمانو شادمانو۔ فرموو یعسوب دینن بسم اللہ نقطۂ بائے بسم اللہ۔ صلوات۔ تَلہٕ حض ؤنِو بشوق علی مرزام عمرانو۔ چھُس بہٕ علی عمران۔ یتھ منٛز دوا تہٕ شفا۔ یزدانو تھاوِ یزدان۔ اوے بنان تمہِ کِس پرنس فضیلت چھےٚ۔ تہِ زانہِ غٲب دان۔ فرموو حضرتن صلی اللہ علیہ وسلم، بسم اللہ، یُس پرِ بسم اللہ۔ صلوات۔ دارالامانو گژھنس بنا منٛز دارالامان۔ یاقوٗتِ سۄرخہٕ تابانو 70,000 قصرٕ تابان۔ یہِ مصنف کران بیان۔ وۄنۍ گُلزارِ دِلہٕ منٛزٕ کَڑٕ گُل دستاو، پننہِ دِلہٕ منٛزٕ کَڑٕ اکھ پوش اکھ۔ یژھِ ما یہِ مستعانے، اگر مےٚ خالقِ اکبر یژھِ۔ وَن فضائل مرتضوی گژھم رتبہٕ بالا۔ ییٚلہِ بہٕ فضائل وَنہٕ جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز، تَمہِ سۭتۍ گژھِ میون رتبہٕ تھوٚد۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ نہ نٮ۪بر نیرو نہٕ، قرآن نٮ۪بر نیرو نہٕ۔ تھاوس ہم کرین فضیلت قرآنو، ترٲوِتھ عقلہِ کُلُک شادمانو۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ سون قرآن یُس أسۍ گرِ پران چھِ، سون قرآن، یہِ چھُ قرآن یُس قرآن صامت، یہِ چھُنہٕ کتھٕ کرن وول قرآن کِہیٖنۍ، مگر قرآن ناطق چھُ مولای متقیان جناب علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد وآل محمد۔ فرمو یعسوب دینن نقطۂ بائے بسم اللہ۔ فرمو یعسوب دینن، دینٕکۍ بادشاہن، نقطۂ بائے بسم اللہ، لوائج الاحزانُک دوٚیِم جلد۔ أتھۍ منٛز فرماوان جناب علی مرتضیٰ علیہ الصلوۃ والسلام، یہِ سٲرسٕے قرآنس معنی چھُ، تہِ چھُ قرآن کِس سورہ حمدس منٛز، یہِ سورہ حمدس منٛز چھُ، تہِ چھُ اتھ سورہ حمد کِس بسم اللہ الرحمن الرحیمس منٛز۔ یہِ بسم اللہ الرحمن الرحیمس منٛز چھُ، تہِ چھُ اتھ بسم اللہ الرحمن الرحیم کِس بیس منٛز، یُس اتھ بیس پھیوٗر چھُ۔ گۄڈٕ کَرِ فرماوان آغا علی مرتضیٰ علیہ السلام، انا نقطۃ تحت الباء، یہِ چھُس بہٕ علی مرتضیٰ علیہ السلام کران فرماوان۔ اللهم صل على محمد وآل محمد۔ بسم اللہ الرحمن الرحیم چھُ 19 حرف، محمد، علی، فاطمہ، حسن تہٕ حسین علیہ السلام تہِ چھُ 19 حرف۔ صلوات۔ اللهم صل على محمد وآل محمد۔ فرمو یعسوب دینن، نقطۂ بائے بسم اللہ چھُس بہٕ علی عمرانو، توے تتھ منٛز دوا تہٕ شفا تھاوِ یزدان۔ تمے منٛز چھُ سٲرسٕے ستن مرضن چھُ دوا بسم اللہ الرحمن الرحیم۔ صلوات۔ اللهم صل على محمد وآل۔ امہِ موٗجوٗب فرماوان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، فرمو حضرتن صلی اللہ علیہ وآلہ وسلم، یُس پرِ بسم اللہ، گژھنس بنا منٛز دارالامان و پگاہ روزِ محشرس منٛز 70,000 یاقوٗت سۄرخٕکۍ 70,000 قصر تابانو۔ یاقوٗت سۭتۍ آسہِ ؤلِتھ تٔمۍ سُنٛد سُہ مکان، ییٚمہِ دُنیاہَس منٛز تکریٖم و تعظیٖم سان بسم اللہ الرحمن الرحیم۔ اللهم صل على محمد وآل محمد۔ فرماوان پرٛٮ۪تھ قصرس منٛز 70,000 سریٖر زیبان۔ پرٛٮ۪تھ قصرس منٛز 70,000 سریٖر زیبان۔ ؤنِو ووٚن موضوع تابانو، از زبرجد خضرا تابان۔ بوٗزتو، پرٛٮ۪تھ قصرس منٛز زیبان 70,000 سریٖر۔ بانو از زبرجد خضرا محبو، پرٛٮ۪تھ قصرس منٛز فرش نمایان 70,000 فرش نمایان۔ تِمن بہانو سُنٛدُس تہٕ استبرقُک تِمن بوٗزتو، تِمن پٮ۪ٹھ بِہِتھ حورا باساز و سامان۔ تھوٚد پہن روٗزِو، بہٕ شوق کٔرِتھ یِمن سام۔ تِمن پٮ۪ٹھ بِہِتھ حورا باساز و سامان۔ پٮ۪ٹھ بِہِتھ حوٗرا باساز سامان، تِمن پٮ۪ٹھ بِہِتھ۔ وۄنۍ ووٚن موضوع تس عیانو، 70,000 گیسو۔ تس محبو، از دُریا کوٗت تِم گیسو تابان، از دُریا۔ تِم گیسو۔ محبو، از دُریا کوٗت تِم گیسو تابان، از دُریا۔ تِم گیسو۔ آمُد موضوع تس نشانو، دٔچھنِس رۄخسارٕ۔ تس۔ اللهم صل على محمد وآل محمد۔ بوٗزتو، محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم عنوان لیکھِتھ با۔ بشوق علی ورزام شوبانو، کھورِس علی ولی اللہ۔ اللهم صل على محمد وآل محمد۔ بوٗزتو، آسٮ۪س اسمِ حسن روشن دان سۭتۍ جبین۔ روشن دان۔ عالی شانو ہنٛگنہِ تس حسن۔ عالی۔ اللهم صل على محمد وآل محمد۔ آسٮ۪س لیکھِتھ بر لب گُلزارو یلہٕ ترٲوِتھ۔ بخت گُلزار۔ اللهم محمد۔ بسم اللہ الرحمن الرحیم۔ غیب دانو لیکھس قلمِ قدرت، غیب صل علی محمد۔ چھِ لیکھان یِتھَے پٲٹھۍ حدیثا پانٛژھ کھِرنہِ نامدار۔ لیکھِ شیخ صدوق نامدار۔ موضوع اگر بیٛاکھ گٲنٛٹہٕ بڑِ نا، ووٚن موضوع پانٛژھ کھِرنہِ ؤنِو برابر۔ یِتھَے پٲٹھۍ حدیثا نامدارے، لیکھِ شیخ صدوق نامدار۔ صلوات۔ اللهم صل على محمد وآل۔ یِتھَے پٲٹھۍ حدیثا نامدارے، لیکھِ شیخ صدوق نامدار۔ صل على محمد۔ تَلہٕ حض ؤنِو وۄنۍ موضوع معتبرو، سند اَمِچ چھِ اللهم صل على محمد وآل محمد۔ بوٗزتو فرماوِ علی ابن موسیٰ مختارے، بسلسلہ رسول۔ اللهم صل على محمد وآل۔ فرماوِ علی ابن موسیٰ مختارے، بسلسلہ رسول۔ محمد وآل۔ خدا رٔچھِن تکبر نِش۔ اگر مےٚ تیٚلہِ زُو ییٚتہِ جناب زینب سٕنٛز یوٚتام نہٕ سیوٚد ؤنِو، توٚتام پَکہٕ۔ فرماوِ علی ابن موسیٰ مختارے، بسلسلہ رسول۔ اللهم صل على محمد۔ تَلہٕ حض ؤنِو داورو، ییٚلہِ نِیَم معراج۔ اللهم صل على محمد وآل۔ فرماوان ہٲوِتھ گُلزار اسرارے، باوٮ۪م خالقِ اسرار۔ فرماوان، ہٲوِتھ گُلزار اسرارے، بایم خالق آسرار۔ خاوند موضوع صلوات حسن۔ اللهم صل على محمد۔ وۄنۍ ووٚن موضوع شاہ پرو، نِیَم جنتس کُن پٮ۪ٹھ جنت کِس درِ نوکس قرارے ہیوٚتُم قرار۔ تَلہٕ حض ؤنِو اظہرو دِیَم صفوَر جلا۔ اللهم صل على محمد۔ فرمٲیش کران ٲٹھویں امام، امام رضا علیہ الصلوۃ والسلام۔ فرمو میون جدن رسول خدا صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ مےٚ معراج کوٚر، مےٚ اوس ہمراہ سۭتۍ جبریل امین علیہ الصلوۃ والسلام۔ جنتہٕ کِس دروازس پٮ۪ٹھ ہیوٚت مےٚ قرار۔ جنتہٕ منٛز آیہِ ڈٲلۍ مےٚ دِنہٕ، سُہ آو اکھ بۄمہٕ ژوٗنٛٹھ دِنہٕ۔ کیٛاہ وَنان، کران فرمٲیش جناب رسول خدا صلی اللہ علیہ وسلم؟ فرماوان اوسن اتھس کیتھ پھِروان نظارے کران نظارے۔ ظاہرو تان گوٚو شگاف۔ درٛایہِ تمہِ منٛز حورا انہارے، وُچھُم نہٕ تیُتھ کٲنٛسہِ انہارے۔ اعلیٰ اندرو فردوس اعلیٰ۔ کرِ السلام علیک مختار یا رسول مختار۔ در فکرو ڈیشِتھ گوس دار۔ عرض کارِ مےٚ راضیہ مرضیہ جبارے پیدا کریم جبارے۔ علی محمد۔ ترٲوِتھ آبِ حیوان مٔنٛزۍ ستارے پیدا کرییم ستار۔ راز ؤنِو ووٚنمو زُبان شاکرو، گژھ ہُہ دپان۔ صلی علی محمد۔ فرمٲیش کٔر جناب رسول خدا صلی اللہ علیہ وسلم۔ یِمن گرن کُس چھُ مٲلِک؟ کیٛاہ حض کران عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وآلہ۔ عرض کار چھُ سانٮ۪ن گرن مٲلِک خاندارے دَیہِ گرُک خاندار۔ ؤنِو بشوق علی مرسام انترو قاتل مرحب تہٕ۔ اللهم صل على محمد وآل محمد۔ الہی خداوند، الہی خداوند، قسم چھِ صلحا شہدا، شہداء، شہداء بدر، شہداء میدان کربلا، یتھ مجلس اوس پنُن رحمان۔ آمین۔ مجلس کر مجلس بابرکت۔ آمین۔ مجلس کر مجلس نورانی۔ آمین۔ مجلس کر مجلس رحمانی۔ آمین۔ یِم یور مرثی بوزنہٕ آمٕتۍ زن مرد صغیر کبیر پیر جوان یا یِم گرن منٛز چھِ تمامن ہٕنٛدۍ حاجات کر روا۔ آمین۔ خداے قسم چھِ مشکل کشا علی مرتضی علیہ الصلوۃ والسلام سون دینی دنیاوی مشکلات کر آسان۔ آمین۔ خداے قسم چھِ باب المراد جناب عباس علیہ الصلوۃ والسلام سون دینی دنیاوی حاجات کر روا۔ آمین۔ خداے قسم چھِ شبابی جناب علی اکبر علیہ الصلوۃ والسلام سُنٛد ییٚمہِ قومٕکۍ، ییٚمہِ گامٕکۍ، ییٚمہِ مجلسٕکۍ جوان چھِ از ہربلا۔ آمین۔ خداے قسم چھِ امام حسین علیل بیمار علی ابن الحسین علیہ الصلوۃ والسلام۔ بیٚیہِ چھِ قسم انتظار بیمار فاطمہ سلام اللہ علیہا، یِم شہر گام بیمار، ہسپتالس بیمار، زیر علاج بیمار، مد نظر بیمار، یتھ گامس منٛز بیمار، لا علاج بیمار، وباہس منٛز ہٮ۪نہٕ آمٕتۍ بیمار، یِمو بیمار دارو التماس دعا کوٚرمُت، توقع دعا، خداے قسم چھِ ردائی جناب زینب سلام اللہ علیہا، بیٚیہِ چھِ قسم بازوی مقدس جناب عباس علیہ الصلوۃ والسلام، بیٚیہِ چھِ قسم اسیر شام امام زین العابدین علیہ الصلوۃ والسلام، ییٚتھۍ وقتس منٛز کرُکھ امام حسین دوا خانُک دوا۔ آمین۔ آن کرُکھ شفای کلی عطا۔ آمین۔ صاحبان کارن کر کارس برکت۔ آمین۔ صاحبان تجارن کر تجارتس برکت۔ آمین۔ برکات زمین آسمان کر روزی۔ آمین۔ ییٚمہِ سالُک فصل کامل کر عطا۔ آمین۔ زیارت 14 معصومین کر روزی۔ آمین۔ حج بیت اللہ کر روزی۔ آمین۔ اصغر بابا یعنی ابی عبداللہ الحسین علیہ السلام محشور۔ آمین۔ خداے قسم چھِ زوج بتول صاحب نظرس تھاو نیاز قبول۔ آمین۔ خدایا اموات حاضرین کرُکھ داخل جنت۔ آمین۔ ییٚمہِ گامٕکۍ تمام ارواح کرُکھ داخل جنت۔ آمین۔ یِم یِمن مجالسن لول ٲسۍ بران پننہِ جوارِ رحمتس کُن دِتھ خدایا تِم کرُکھ ساکن در اعلیٰ علیین۔ آمین۔ آقا صاحبان مرحومان، مولوی صاحبان مرحومان تہِ کرُکھ داخل جنت۔ آمین۔ قبر تِہنٛز کر پُرنور۔ آمین۔ خداے قسم چھِ ردائی جناب زینب اموات حاضرین کرُکھ داخل جنت۔ آمین۔ صاحب نظر سٕنٛدۍ اموات اسلاف کرُکھ داخل جنت۔ آمین۔ یِمن نہٕ کانٛہہ فاتح کُل چھُ پتھ کُن روٗدمُت، خداے تِم تہِ کرُکھ غریق بحر رحمت۔ آمین۔ قبر تِہنٛز کر پُرنور۔ آمین۔ روح تِہنٛد کر پننہِ نام اکرام سۭتۍ مسرور۔ آمین۔ ہدیہ امام زمان عجل اللہ فرجہ بیک زبان بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ گۄڈٕ اصول دین وۄنۍ ووٚن موضوع اعتقاد کرُن گژھِ توحید، عدل، نبوت، تَلہٕ حض ؤنِو ماد، امامت۔ وۄنۍ ووٚن موضوع زانانو قیامتس زٕ قٕسم چھِ زانان۔ اللهم صل على محمد وآل محمد۔ صغریٰ تہٕ کبریٰ، اللهم صل على محمد۔ گژھِ نا مومنن، تَلہٕ حض ؤنِو شاد، دِل شاد۔ ییٚلہِ کرِ ظہوٗر زمانو سون امامِ زمان۔ اللهم صل على محمد وآل محمد۔ خلاص، تُلِو اَتھٕ تھوٚد۔ دۄہ کھاو تہٕ دادیو نِش لباو صل على محمد وآل محمد۔ گژھِ نا مومنن شاد دِل شاد۔ ییٚلہِ کرِ ظہوٗر سون امامِ زمان۔ اللهم صل على محمد وآل محمد۔ امام حسینٕنۍ برکت دۄکھو تہٕ دادیو نِش لباو۔ چھِ لیکھان محبو، ییٚلہِ کرِ ظہوٗر، ییٚلہِ کرِ ظہوٗر، بادشاہ سون امام۔ صل على محمد وآل محمد۔ بوٗزتو، منٛگناوِ مومنن پانس نِش حضور، منٛگناوِ مومنن پانس نِش حضور۔ ووٚن موضوع پروانو گژھِ سُے یس آسہِ ولایت۔ بوٗزتو، بہٕ تہِ بَرٕ پٮ۪ٹھ صدا دِمو۔ قربانو، آگ میانہِ بلگ۔ گۄناہگار چھُس آگ میانیو، برسا بُتھ دیُن لایق چھُس آگ میانیو۔ بہٕ تہِ بَرٕ پٮ۪ٹھ صدا دِمو۔ ؤنِو دِل پھِرِتھ، دیو خۄدا امام زمان علیہ السلام سٕنٛز برکت سانٮ۪ن گۄناہن کَرِ گُزار۔ تَلہٕ حض ؤنِو قربانو، آگ میانہِ بلگ۔ آگ میانیو، گۄنہو گیٖر چھُس کوٚرمُت آگ میانیو، بہٕ تہِ بَرٕ پٮ۪ٹھ صدا دِمو۔ دَپَس آگ میانہِ بلگ۔ آلو قرارس امام زمان عرض کرس آگ میانیو، چھنَے میٲنۍ کانٛہہ عمل تۄہہِ نِش۔ ؤنِو داستانو، اما بوزناوتھ اکھ۔ کیٛاہ داستان؟ دَپَس آگ میانیو، مےٚ چھُ اُستخانن گوٚمُت۔ یِم جناب زینب وۄنۍ مُصیبت۔ ییٚتہِ گٔیہِ کربلا شو حسین۔ آگ میانیو، نتہٕ نہ کورِ وَنان وَنہِ امام حسین۔ ییٚتہِ گٔیہِ کربلا شو حسین۔ آز ؤنِو پایدانو، ماز لاگنَے ماز۔ آگ میانیو، ییٚتہِ گٔیہِ کربلا شو حسین۔ اَدٕ تیٚلہِ لاگو نہٕ پننہِ أچھِس ماز، لاگو نہٕ امام حسین کاچھ کورِ، ییٚمِس ہا ماجہِ ہُنٛد ارمان روٗد۔ میدانو ماز لاگنَے ماز۔ کیٛاہ کرٕ سا؟ کیٛاہ کرٕ آز آگس پتہٕ؟ آگ میانیو، تس نیٖر کنو تلہٕ گٔنِتھ۔ زولانو گہنہٕ کنہِ کٔرِہو۔ امید سان ساری مجلس۔ بخش خدا اہلِ بیتن تہٕ عباسس حضرت۔ کیوں بلند شان۔ رچھان۔ پرٛٮ۪تھ کٲنٛسہِ اِمامس خۄدایَن بخشمُت عزت۔ اما یِتھَے پٲٹھۍ باب الحوائج جناب عباسس تہِ چھُ لیکھان محبوب، دۄہ اَکہِ روزس اندر اکھ بیمارا، دۄہ اَکہِ روزس اندر اکھ بیمارا۔ ؤنِو لیلہٕ کرانی میدانو واتنوکھ کربلا۔ پرٛٮ۪تھ کانٛہہ چھُ ڈاکٹرن، حکیٖمن ترٛوومُت۔ ٲخری روٗدُس اُمید جناب عباس علیہ السلامس۔ دپان محبوب، تس تھپھ کٔرِتھ دوست دارا بیٛاکھ دوست۔ صدا دِوانو، یا عباس، یا عباس۔ بیمارا چھا ییٚتہِ کانٛہہ؟ دوٚپمو حظ۔ توسل کٔرۍزیو جناب عباس علیہ السلامس سۭتۍ۔ عرض کوٚرنس آگ میانیو، آگ میانہِ للوُن آزارا چھُم آزارا۔ شاہِ مردانو، ژٕ چھُکھ فرزند شاہِ۔ جناب زہرا علیہ السلام۔ تیُتھ وُدُن لوٚگ النہِ پرٛٮ۪تھ دیوارا، روزس منٛز ملک وٲتۍ درا۔ ملک وٲتۍ روضۂ عباس علیہ السلامس منٛز۔ یا عباس، بڑِ باب جناب رسول خدا صلی اللہ علیہ وآلہ وسلم چھُ ونان، یِنہٕ اسٕندِس حقس منٛز دعا منٛگِو، یا مرِ یہِ از، نتہٕ مرِ پگاہ۔ دپان امے یِتھے پٲٹھۍ ترٛیٚیہِ لٹہِ ملائک وسان تہٕ ترٛیٚیہِ لٹہِ کھسان واپس۔ ییٚلہِ اصرار کران چھُ جناب رسول خدا صلی اللہ علیہ وسلم، نہ، جناب عباس علیہ السلامس ؤنِو، مہ منٛگ أمِس بٮ۪مار سٕنٛدِس حقس منٛز دعا۔ دوٚپنس، گٔژھِو بٔڈِ بابس ؤنِو سلام مےٚ وۄنۍ۔ مےٚ چھُ تٔمۍ سُنٛد حُکُم برسر، مگر اکھ سُفٲرِش کٔرۍزِ خۄدایس نِش، اکھ ناو ژٔٹۍزیو مےٚ تُہۍ اَتہِ۔ کُس حظ ناو؟ عرض کوٚرنو، تُہۍ نہ ؤنۍزیو نہٕ وۄنۍ بوز۔ باب الحوائج، ؤنۍ زٮ۪م نہٕ ییٚمہِ یور دُبارٕ۔ یا سا مےٚ نِش اُمید سانا بٔڈۍ بابو۔ باب الحوائج، ؤنۍ زٮ۪م نہٕ ییٚمہِ یور دُبارٕ۔ وۄنۍ یہِ فِکرو مےٚ تہِ روو زَن کانٛہہ۔ بیتن، دوستدار اہلِ بیتن ہُنٛد امام، ییٚمہِ آنہٕ کٔرُکھ امام حسینہِ دواخانُک دوا۔ ییٚمہِ آنہٕ کٔرُکھ حضرت عباس علیہ السلام سٕنٛدِ دواخانُک دوا۔ خداے قسم چھے رداے جناب زینب۔ یِمو یِمو التماس دعا کوٚر، یِم یتھ مجلسہِ منٛز ناامید گٔژھِتھ آسن آمٕتۍ۔ خداے قسم چھے امید جناب زینب سٕنٛز، یۄس کھۄم کِس برس پٮ۪ٹھ کٔرٕم جناب عباس۔ خدایا، اَسہِ کَر ییٚمہِ مجلسہِ منٛز سارنٕے باامید۔ دینی دُنیٲیی حاجات کر روا۔ خداے قسم چھے رداے جناب زینب بازوی مقدس عباس علیہ الصلوۃ والسلام۔ ییٚتھۍ ؤریَس منٛز کر تہٕ 14 معصومن جناب عباس علیہ السلام، جناب زینب سٕنٛز زیارت نصیب۔ ییٚلہِ اَسہِ ہِش گۄناہ گار جماعت روزِ پتھ کُن۔ جناب رسول خدا صلی اللہ علیہ وسلم آسہِ درمیان علی مرتضیٰ علیہ السلام، حضرت زہرا، امام حسن تہٕ مصلحت کران پانہٕ ؤنۍ۔ چھا کیٛاہ سرمایہ یِمن گۄناہ گارن ہٕنٛدِ خٲطرٕ؟ کٕہٕنۍ نہٕ ونان جواب۔ کُس حض یِمن؟ تان کرِ عرض واپس، بہٕ ہسا یِم وٕے گُلیو بے قرار کٔرٕس مالہِ میون۔ جناب زینبس تہِ یِہٕنٛزٕے اُمید ٲس مالہِ میون۔ نا کیٛاہ عرض کوٚر حضرت زہراہس؟ تان کر عرض واپس خیر النساء۔ ؤنِو حضرت عباس علیہ السلام، ناو لیرٕ کران یہِ سامانو، مےٚ نِش چھُ بوٚڑ شفاعت۔ اَتھ کُس آسہِ سامان بوزناوو جناب زہراہس نِش؟ وۄنۍ نہ خاخا امام حسین ناو۔ نہ علاوہ عطا تُلن نہ امام حسین سۭتۍ۔ دوٚپنس بابو، وۄنۍ شفیعنُک باب فدا لگہٕ۔ کٔروا یِمن گُلٮ۪ن دِل، یِمو بے قرار کٔر جناب زینب۔ ژٔٹمٕتۍ شانو، یِم چھِ عباس۔ بے قرار گژھِو جناب زہرا سۭتۍ۔ بابو، وۄنۍ شفیعنُک باب لگہٕ۔ ہسا دِیِو تسلی جناب زینب سٕنٛدِ بوے دٲدِس۔ یِم چھا باسہِ دٮ۪وٕ ییٚمے نار دوستدار مۄکلن نا، باب الحوائج چھِ تس دپان۔ کیٛاہ حض کرِ جناب زہرا السلام؟ چھِ لیکھان۔ کیٛاہ کوٚر جناب زہرا السلام؟ عرض کوٚرنس بابو، وۄنۍ شفیعنُک باب لگہٕ۔ یِم چھِ عباس علی۔ رضا ووٚن جناب عباس علیہ السلام۔ کیٛاہ کَرٮ۪کھ؟ تُہۍ ؤنِو۔ کیٛاہ سنا تَمہِ ساتہٕ فاطمہ۔ کیٛاہ سنا تَمہِ ساتہٕ فاطمہ زہرا۔ سیٖنَس سۭتۍ رٔٹۍ ماوا تِم زٕ شان۔ بس جناب زہرا۔ یِہوٚے قافلہٕ، یِہوٚے قافلہٕ۔ دَپان ییٚلہِ لَر ترٛٲو جناب عباس علیہ السلامن، یِہوٚے قافلہٕ پَکان شام کُن۔ اتھ قافلس منٛز لۄکٕٹ کورِ ہنا اکھ، یِہوٚے پایہِ مُبارک تُلان تہٕ ترٛاوان۔ اکھ اتھٕ گردنہِ پٮ۪ٹھ تھٲیِتھ، بیٛاکھ بُتھِس پٮ۪ٹھ۔ تُہۍ ؤنِو، کورِ وٲلۍ چھِنہٕ أتۍ بِہِتھ سٲری؟ دپان مۄیہِ بوو، ادٕ دپیس یزید روز۔ ژٕ کیٛازِ چھکھ نہٕ کھۄر پتھ؟ کیٛازِ نہٕ تھاوان جناب سکینس نظر؟ تُلِو نرِ، تُلِو نرِ کورِ مٲلِس امام حسنس سۭتۍ۔ پنُن قرار ترٛٲیزیو بے قرار، گٔژھۍزیو جناب زینبس سۭتۍ۔ ادٕ دپیس یزید روز۔ تھوٚد ؤتھِتھ کٔرۍزیو احترام جناب سکینس لفظس۔ کیٛازِ چھکھ نہٕ کھۄر پتھ؟ کٔرِو لۄکچارس تیٚلہِ جناب سکینس تام سٕنٛدِس۔ ادٕ دپیس یزید روز۔ کیٛازِ چھکھ نہٕ کھۄر پتھ؟ کیٛاہ کوٚر جناب سکینس؟ محبو پھیٖرِتھ دَپیس پناہ سۄ بے داستانو شُمرس پرُژھ اَمیُک۔ دوٚپُکھ، یہِ کوٗر کَرِ نہٕ ژھۄپہٕ، یہِ کوٗر نہ کَرِ نہٕ ژھۄپہٕ۔ کیٛاہ کوٚر یزیٖدن علیہ لعنہ والعذاب؟ دوٚپنکھ، تھٔدِس نٲزِس پٮ۪ٹھ أنِو امام حسین۔ ییٚلہِ جناب سکینہ سلام اللہس نظر پیٚیہِ بابہٕ سٕنٛدِس سرس کُن، خوٗن وُچھُن جٲری امام حسینس سرس، اوٚتُے گٔے جناب زینب سلام اللہ علیہا۔ کیٛاہ ووٚتنس؟ ووٚتنس مالِنیو، کربلُک ستم ونے بیٚنہِ لٲجیو۔ از کیٛاہ ووٚت جناب زینبن؟ ژٔجی یو ترٛےٚ۔ لٔجِیو ترٛیش وایو، لٔجِیو بیکٲر۔